السلام علیکم۔ ٹھیٖک چھُ۔ کٔرِو اَتھ مہربٲنی، اَسہِ تھٲیِو واریاہ سلامت۔ شُکر سُہ دِمو پَتہٕ، سُہ دِمو پَتہٕ أسۍ۔ سُہ کھالو پَتہٕ پیجَس پٮ۪ٹھ۔ اَہَن حظ، آ۔ السلام۔ مولانا داوودی صٲب چھُ وَنان، یا اللہ، سُہ تہِ کَرُن آزاد۔ یِم تہِ علماء کرام چھِ قٲد، تِم کَرُکھ آزاد۔ یا اللہ، سٲری علماء کرام کَرُکھ آزاد۔ علماء کرام کَرُکھ آزاد۔ آمین۔ وصلی اللہ علی سیدنا محمد۔